السلام علیکم آز بناو أسۍ مزٕدار دانِوَل کۄکُر اَمِچ فرمٲیش ٲس واریاہو لُکو کٔرمٕژ تہٕ وۄمید چھِ زِ تِمن یی پسنٛد تہٕ سارنٕے یی پسنٛد یہِ دانِوَل کۄکُر چھُ واریاہ مزٕدار گژھان تہٕ مےٚ چھُ یہِ پانس پسنٛد تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع مےٚ اوس اوٚنمُت بازرٕ یہِ 1.5 کِلوٗ کۄکُر پھوٚت تتھ ٲسۍ مےٚ سیٖنہٕ پیٖس 2-3 تُلمٕتۍ تہٕ تتھ بنایے مےٚ لنچ پیک تہٕ یِم باقٕے تان چھلہوکھ أسۍ اصل پٲٹھۍ یِمن چھِ مےٚ گُدوٗد تہِ تھٲمٕتۍ کٔڑِتھ تہٕ یہِ آب پھیارہوکھ تہٕ أتھۍ بانس منٛز چھُ مےٚ تھوٚمُت آبہٕ لیٖٹر اکھ ترٲیِتھ بیٚیہِ ترٛومس لیٚدرِ چمچہٕ اکھ تہٕ یہِ تھاوو أسۍ گیسس پٮ۪ٹھ تہٕ اتھ کۄکرس دِمو أسۍ کینٛژن مِنٹن پھٕکر تہٕ امہِ پتہٕ پھیانوس یہِ آب تہٕ تھاوہون تٔرنہِ آبہٕ سۭتۍ چھٔلِتھ یہِ کۄکُر تہٕ یپٲرۍ اوٚن مےٚ بیٚیہِ بانہٕ اتھ منٛز تراو بہٕ تِلس 3 کرٛیٚنٛڈ یہِ چھُس بہٕ پھل تیٖل ییٚتٮ۪ن استعمال کران تہٕ اتھ منٛز تراوو أسۍ یِم کۄکر تان تہٕ تلہوکھ أسۍ یِم یوٗت کال یِم لایٹ براوُن گژھن تہٕ بٹہِ منٛز نیوٗ مےٚ یہِ گنٛڈٕ اوٚڑ تہٕ بیٚیہِ یِم 5-10 روہنہٕ پیٖس تہٕ یپٲرۍ تراوُس بہٕ پارکہِ منٛز تہٕ یتھ گملس منٛز چھُ مےٚ تھوٚمُت یہِ پرٛان رُیِتھ تہٕ امہِ منٛز ژٔٹۍ مےٚ کینٛہہ پرٛانہٕ پٔژ تہٕ بیٚیہِ یِم گنٛڈٕ پٔژ یپٲرۍ چھُ اسہِ پننہِ پارکہِ منٛز یہِ دانہِ ول تہِ وۄپدومُت تہٕ یہِ دانہِ ول کڑو أسۍ ہنا زیادے پہم تِکیازِ اتھ چھُ دانہِ ول کۄکُر بناوُن تہٕ دانہِ ول کرو أسۍ اتھ منٛز ہنا زیادے پہم استعمال تہٕ یِکُن یتھ بیٚڈس منٛز چھِ یِم مرژٕوانٛگن کُلۍ تہٕ اتھ ژٹو أسۍ کینٛہہ نیٖلۍ مرژٕوانٛگن تہٕ یِم تھاوو ییٚتہِ بٹہِ منٛزٕے تہٕ امہِ پتہٕ یِم سٲری سبزی صاف کٔرِتھ ترٛٲے مےٚ یِم یتھ مِکسی جارس منٛز تہٕ اتھ بناوو أسۍ پیسٹ مِکسر گرینڈر یوٗز کٔرِتھ تہٕ یہِ پیسٹ چھُ وۄنۍ تیار یپٲرۍ چھُ کۄکُر تہِ لایٹ براوُن گوٚمُت تہٕ یہِ دانہِ ول پیسٹ تراو بہٕ اوٗرۍ یتھ تہٕ بیٚیہِ تراوس کینٛہہ تمبٕر پیسٹ یِم تراو بہٕ اتھ 3 چمچہٕ وۄنۍ رلاوہون أسۍ یہِ اصل پٲٹھۍ تہٕ یہِ چھُ اسہِ وۄنۍ تیار کرُن یہِ گژھِ پوٗرٕ خۄشک گژھُن یُس یہِ آب نیرِ یتھ پیسٹس یہِ آب چھُ اتھ سورُے شرٛوپراوُن وٕچھِو حظ یہِ کیُتھ خۄشک گوٚو وۄنۍ تہٕ کینٛژن سیکنڈن کرن بہٕ یہِ بیٚیہِ تیار تہٕ امہِ پتہٕ رلاوو أسۍ اتھ کینٛہہ مسالہٕ یِم سٲری مسالہٕ چھِ مےٚ یتھ پلیٹس پٮ۪ٹھ تھٲمٕتۍ مےٚ چھِ یہِ دالچیٖن پیٖس اکھ نیُمُت بٕڑٕ عٲلہٕ اکھ کینٛہہ رۄنٛگہٕ پھٔلۍ تہٕ کینٛہہ مرژٕ پھٔلۍ بیٚیہِ لیٚدرِ چمچہٕ اوٚڑ بیٚیہِ بٲدیان پاوڈر چمچہٕ اکھ یہِ چِکن مسالہٕ پاوڈر چمچہٕ اکھ دانہِ ول پاوڈر چمچہٕ اکھ تہٕ یِم وۄزٕلۍ مرژٕوانٛگن پاوڈر اکھ چمچہٕ یِم سٲری مسالہٕ ترٛٲے مےٚ اتھ اوٗرۍ تہٕ سۭتی تراوو أسۍ یہِ سبٕز ٲلہٕ پاوڈر تھوڑا سا بیٚیہِ تراوہوس یہِ گرکُلی گیو یِم تراو بہٕ اتھ 2 چمچہٕ یہِ چھُ گری بنوومُت اسہِ گیو ملایہِ بیٚیہِ چھِ مےٚ دۄدس تُجمٕژ ہٕر تہٕ یہِ ہٕر تراو بہٕ یتھ 3 چمچہٕ یا اگر اسہِ فریش کریٖم آسہِ أسۍ ہٮ۪کو سۄ تہِ استعمال کٔرِتھ تہٕ امہِ پتہٕ تراوو أسۍ یتھ نوٗنہٕ چمچہٕ 1.5 نوٗن کوٗتاہ چھُو تُہۍ کھٮ۪وان تُہۍ ترٛٲیِو تمے حِساب تہٕ رلاوو أسۍ یہِ سورُے مسالہٕ تہٕ یہِ گیو ییٚتھۍ کۄکرس سۭتۍ تہٕ کرہون أسۍ یہِ کینٛژن سیکنڈن تیار یہِ چھُ پوٗرٕ یہِ مسالہٕ یتھ کۄکرس سۭتۍ رلاوُن تہٕ کینٛہہ سیکنڈ گٔژھِتھ تراوو أسۍ یتھ آب بہٕ تراوٕ یتھ یہِ آبہٕ 1.5 کپ میٖنِتھ آب تراووس نہٕ زیادٕ کینٛہہ تہٕ رلاوہون یہِ بیٚیہِ تہٕ امہِ پتہٕ تھاوو أسۍ یتھ پٮ۪ٹھٕ ڈکھنہٕ وۄنۍ تہٕ کرہون کینٛژن مِنٹن تیار یوٗت کال یہِ آب پوٗرٕ شرٛپہِ کینٛہہ مِنٹ گٔژھِتھ چھُ وۄنۍ سون دانہِ ول کۄکُر تیار تھوڑا تھاوہوس رس قطرٕ تہِ تِکیازِ اتھ چھُ یہِ بتہٕ سۭتۍ آسان کھیوٚن اگر ژۄچہِ سۭتۍ کھٮ۪مو تہٕ تیٚلہِ تھاوہون خۄشکٕے وٕچھِو حظ کیُتھ شوٗبہِ دار تہٕ بیٚیہِ مزٕدار دانہِ ول کۄکُر بنیو اسہِ تہٕ میون یہِ بوٚڑ ہیوٗ بانہٕ تہٕ أتھۍ منٛز پھِرہون أسۍ ییٚلہِ تہِ کانٛہہ اسہِ پوٚژھ یی دوس یی رِشتہٕ دار یی أسۍ بناوو یہِ دانہِ ول کۄکُر فٹافٹ تہٕ تھاوو أسۍ پٔژھِس برونٛہہ کَنۍ تہٕ پٔژھِس لگہِ واریاہ مزٕ وٕچھِو حظ یتھ تراوو أسۍ رس قطرٕ تہِ تہٕ پٮ۪ٹھٕ تراوہوس یہِ دانہِ ول سجاوہون امے سۭتۍ تہٕ کھٮ۪مہون أسۍ یہِ بتس سۭتۍ یا ژۄچہِ سۭتۍ گرما گرم تہٕ وۄمید چھِ زِ تۄہہِ آسہِ یہِ أزیُک دانہِ ول کۄکُر پسنٛد آمُت تُہۍ تہِ بنٲیزیو بیٚیہِ ٲسۍ زیو ونان اسہِ کہِ چھُ باسان تۄہہِ یِم سانہِ ریسِپیٖز انشاء اللہ سمکھو بیٚیہِ کینٛژن مزٕدار ریسِپی یَن سۭتۍ تُہۍ تھٲیزیو پنُن خیال بِہِو رۄبس حوالہٕ السلام علیکم